Assalamualaikum warahmatullahi wabarakatuh. Alhamdulillahi rabbil alamin. Walaqibatu lil muttaqin. Wassalatu wassalamu ala sayyidil anbiya'i wal mursalin. Nabiyyina wa habibina Muhammadin wa ala alihi wa sahbihi ajma'in. Wa man tabi'ahum bi ihsan ila yaumiddin. Amin ya rabbal alamin. قال الله عز وجل في كلامه الكريم في محكم التنزيل بعد أعوذ بالله السميع العليم من الشيطان الرجيم وأنزل عليك الكتاب والحكمة وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما وقال النبي صلى الله عليه وسلم Talabul ilmi farizatun ala kulli muslim. Allahumma jalil Qur'an al-azim rabi'a kulubina wa nura absarina wa shifaha mumina wa gumumina wa jila ahzanina. Allahumma inna nas'aluka ilman nafi'a wa rizqan tayyiba wa amalan mutakabbala. Allahumma aghfir lana wa liwalidayna wa rabbi rahamhuma kama rabbayani saghira. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين رب زدني علما. ساری تعریف حضرت رب العالمین اس کو بے شمار درود و سلام برزاج خیر الانام حضرت محمد رسول اللہ sallallahu alayhi wa sallam chunki aschu yem pat beis program gasu tirpati asi sadr tahsil shangsan diocese par bayan kur ki mukhtasar kath yem hawal us markazi kafan لول علوم الشرعیہ کی تمن بچن ہن خاطر یہ اخ عظیم شان مجلس منعقد کر آج تمن انعامات حاصل کری اور یہ کیسا تمو یمن دون ریتن اندر ہوش تس اندر کم کر سب کا کس پوک زیادہ برم کمس دیت رب العالمین یہ توفیق تم کر تمام من سبق تو امیک انعام یہ آز بگراو اور تہند نتائج آج تہند رزلٹ یہ بیان کرنے یہ رب العالمین سن منت بہ ون یہ کہ رب العالمین بنائے اشرف المخلوقات اس کو بلند درجہ عطا اور اس کو بیان رب العالمین قرآن مجید اس اندر لقد خلقنا الانسان فی احسن تقویم بیان کران حضرت رب العالمین میں کراوی انسان اکس رتس ڈانچ اس اندر رتس صورت اس اندر پد روز شکل صورت دتائی میں امس تمام یمزن ات مخلوقات من من تھایا امس شکل صورت ساری کھت بلن مگر سو ایک قسمت رب العالمین اور فرماوان ثم رددناه اسفل السافلی میں سنی انسان بے طلب طالب لکھ یتی میں یہ بلند کر تاکہ وہ میں یہ بے زمین اس واریہ زمین اس تال یہ کیا وجہ چھو کہ رب العالمین انوشی اشرف المخلوقات بنیوم اور رب العالمین ان کیا جی کر یہ بے واپس خسار کی صورت اس اندر یہ منصب نیوم امس رب العالمین ان واپس
يوصفني رب العالمين يم رب العالمين دنيا عظيم تري مخلوق ملائكة سجد کرنے حضرت آدم بروش کن اور چینوین اسنا جسم اے آدم چا بروش کن کر یم کائنات ساری خود عظيم مخلوق سجد خبردار ین من چون گردن خالق کائنات اس بغیر بے کش بروک کنجی انسان کو واریا پا ہم سین ہدایت خاطر تی من سب بلند تھون خاطر سوج وی وی رب العالمین انبیاء علیہ الصلوۃ والسلام اختتام کرن يسبانه كو رب العالمين بيان وما ارسلناك الا رحمه للعالمين يس رب العالمين من ما كان محمد ابا عهد من رجالكم ولكن رسول الله وخاتم النبيين نبيين هن سردار بنون نبیان جون امام بنون اور یہ امت کی جتن خیر امت قرار تو رب العالمین کو بیان کنتم خیر امت اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر انسان چپنس پانس پانے خسار سندر تراوا رب العالمین دیتا شکر قرآن مجید بیان کر حضرت رسول کریم صلی اللہ علیہ وسلم یرفعو بہی اکماما ویضعو بہی آخری خبردار مسلمانو یہ قرآن مجید کری کنی قومس اور یمن واتنائے آسمان استام کر اقبلن ویضعو بہی آخری یہ کتاب مبارک ہے کس طال بطال تک اور یہ قرآن مجید چی ہدایت اس کتاب رب العالمین چاہت اندر فرماوان یہدی بہی کثیرا و یذل بہی کثیرا یہ قرآن مجید یس رب العالمین دیت پہچان تر ہدایت تو نستوفی یہ چی ہدایت لبان یہ قرآن مجید پرت یہ قرآن مجید بوجھت چھ واریہ تم لکھ یم زیادہ چھ گمراہ گسان رب العالمین اس منگیو استقامت اوے چھ اک دعا صبح شام پرن مسنون از حضرت رسول کریم صلی اللہ علیہ وسلم اللہم انی اسألک علما نافعا دعائے گئے اس پر مسلمانوں تو جو اس نے علم من چھی نہ اکرز زین کری اگر اسلام وچ آسی تو یہ علم رب العالمین سے جو منگان صبح نماز پڑھتی اللهم انی اسالک علما نافعا ربا بیل یہ زندگی گزارے میں کر جو دوس علم نافع اتا یوسف نافذ باقی آسی پنے خاطر تو لوکن ہن خاطر ایم مراد رب العالمین یہ بو بوزا میں گج استقامت گسن پر یہ بو وانی یاس پڑ گج آسن لوگ گسن مانن لوگ گسن سے فائدہ تولی اللہم انی اسالک علما نافعا ورزقا طیبا بے گسن بنگ ربا ای سوز حلال رز پاک شو بنا داس حلال ورزقا طیبا وعملا متقبلا ترم کت مسلمان یہ غرور گچھی شیطان ہس گوئی غرور علم یہ پہچان کہ زیادہ علم اس دتمت رب العالمین حضرت آدم علیہ الصلاۃ والسلام یہ زن سورہ بقرہ اندر چھ رب فرماوان وعلم آدم الاسماء کلہا اسے ہچڑو حضرت آدم اے تو زر کلہا
کرہ چیز تروس تو پار یس بے خبر روزا حضرت آدم علیہ الصلوۃ والسلام آج کیا نتیجہ درو آج کیا نتیجہ درو میانو عزیزو میانو طلبہ میانو ہمشہرو میانو بزرگو لگتو بھائیو بچیو حضرت آدم علیہ الصلوۃ والسلام سے گئی غلطی شیطان سے گئی غلطی شیطان سے رب العالمین کر سجدے تمس خلقتنی من نار و خلقتهم من طين ربا بیشس نار یہ چھ میچ دماغ ڈولس یہدی بہ کسرا و یذل بہ کسرا و یہدی بہ کسرا حضرت آدم علیہ الصلوۃ والسلام است گئی غلطی تمس تا ون مسا گس کولس بروکن چون کول مگر ایم علم نتیج دتن پانس دتن ہس دمد آدم مبن شیطان مبن شیطان واپس اکنے کی سے جتی رب العالمین علم کر توب کائنات اس آگس کن ربی انی ظلمت نفسی ظلمن کسیرا اے پاک پروردگار میں کر واریہ ظلم پانس پہ سنے پاک کہہ رہے ہم مغفرت سنے کہہ رہے ہم درگزر میں کس کہہ رہے درگزر فَتَلَقَّى آدَمُ مِن رَبِّهِ كَلِمَاتٍ فَتَابَ عَلَيْهِ ربن دبس یہ چھ علم اس نتیج علم وول چھ جہالت نش یکدم رجوع کران دبن ننا آدم چھ گئی غلطی پھر کائنات کس آگس کن واپس ام سندی چھ گھندی آج سے کن سات ونان لوکن ہے یہ چھ قرآن مجید اس من لیکھت یہ چھ احادیث مبارکہ من درج آج تہ چھ تم لوک یم قرآن مجید پران چھ تہ احادیث پران چھ دپان نہ سانن امامن اوس نہ یہ تیل معلوم ہدایت وقت چھ معلوم باطل وقت تہ چھ معلوم حرام تہ چھ معلوم حلال تہ چھ معلوم ضرورت چھ یم کتھ پیٹھ اس کرو تمیز یہ تمیز کس دی تہ ون بودان اسو یہ تمیز کس ہچنائی اس کس ونی یہ گو حق یہ گو باطل یہ ون اس یل اس حق چھ تہ پہچان اس علم اس باطل چھ تہ پہچان تہ باطل تہ علم اس یمس شخص اڑ گٹ آس نا پتہ سمس آس روشنی سب ہمیشہ دنیا روشن آسان یمس رب العالمین گاش دیت نا سب مے کیا آفتابس کم شاید یہ ہمیشہ اڑ گٹ یہ گھس پہچان آس گڑ او ضرورت بہ دم تہن زیادہ وقت کی ضرورت یم کتھ ہند تو مبارک چھ روح علاقہ یم یہ اتر کامیاب گئی کہ مرکزی جمعیت اہلِ دین جموں کشمیر ہتک اجازت ہکو پنس بل بوتس پہ یہ دارالعلوم قائد کرت اور بچے ہچنو اس کرناو تم قرآن مجید حفظ تین سینن من کرو قرآن مجید تعلیم محفوظ ربا یہ قدر موقع رب العالمین کر پن دربار قبول یہ اک بڑ بار قدم جمعیت اہلِ دین جموں کشمیر یہ اوئی سہ تنظیم یم ہمیشہ دعوی کور قل انما ادعو الی اللہ علی بصیرۃ انا ومن اتبعنی وسبحان اللہ وما انا من المشرکین اس دعوی کور حضرت رسول کرسم قرآن مجید ہچنان کہ نبی اس فرماوان بھس تہ علم کس بنیاد پہ دعوت دیوان لکو اللہ تعالیٰ چھ قرآن مجید چھ اللہ تعالیٰ سنز کتاب واہ الہی مسلمانو اکس ربس کرو عبادت امس بغیر چھ کان تس عبادت لائق چھ یہ واضح کلام لیکن یہ انسان پہ خسارت اندر
ییلہ ام قران مجید سو تقدس تھو برقرار رب العالمین ترو بی آسمان اس وقت کرن بی زمین بر و معزز تھے دنیا میں صاحب قرآن بن کر ہم ذلیل و خوار ہوئے تاریک قرآن بن کر یمو لوکو قرآن مجید واقع اپنو یمو لوکو واقع قرآن مجید اس پر عمل کر آج بھی دنیا میں وہ شخص معزز ہے اس قرآن مجید ترائے آز تھی بچھل اکثر بیشتر یہ وانان کیونکہ یہ چلو کر عادت ہم تیمن مجلسن بنگے تھان یہ تی صرف یہ من تاوی قسم واز آشی اپنی من لاغت پینت لاغن کی یا چھ ذاتی طور کنسیت من شفقت کنسیت منسلک یا چھ کنسین عقیدت امیس کنس امام سن سو یہ بھی طریق مانی ابھی طریق ہمیں اس سے دورہ دورہ آسان کران مسلمانوں حقیقت چیئی یہ لکھا قرآن سنت کو دعویٰ کری اور بدلائل پرن کلام آسلو کن روکے وانان مسلمانوں آس پیجی سو کلام بوزن وہ اکثر بیشتر کو انسان مثال کے طور دیوان اما سانس پڑوسی ملک اس منزوس تبلیغی جماعت کی اجتماع کی جائی تو اچھا پاتے تم سے گھر پت گھر دیا رہا آپ نماز پڑھیں گے آج کچھ کلام سنیں گے سنا مانا ہم بچے کا سام گھر پت گھر پھیر کران لوکن نماز دبان تم سے درائی گشت سے کران لوکن سے کران نماز کن بات سمچو شاہد آفریدی تو شاہد صاحب آئے آج نماز پڑھیں گے ایم دبک آج مجھے فرصت نہیں ہے مجھے ایک پروگرام میں جانا ہے دوسرے سنڈے کو آپ کو پروگرام میں اسی دن آؤں گا آئی ام بیس آخر گشت کی کران دبا نمائش بین گشت اس منزی یا مجید زصف کے ویسے آسان ویسن اما ایم او شیلیم پھیر مجید چند نبر کنتی جایا ایم او دب شاید مچو سمن تبلیغوں کو کامیاب آج وچک اندر کنو شاہد افریدی بھیر لوکش نہ ہمیں تبلیغ بوزنی تم ہمیں شاہد افریدی وشن یہ حالت مسلمان ہز ونکس قرآن حدیث بوزنے خاطر چن تیاری گھان کا صحیح دعوت رٹنے خاطر چن تیاری گھان کا مسلمانوں نو پود پانی یہ نرسری ان ضائع کرو اگر تھی پانی تیر چھو پہلے تراوان پت یسو گاس کھین رست تہد جب آخ میدان من نم یت گاس آور تھی کرون یہ پہل برداشت سہ شخص اس تہد زمینداری من نرسری آران پید یہ آب دیوان صحیح کی کل ہیو ہتن ہکن تھی ونو یہ صحیح کل دن وول اتھے پہ سان درسگاہن ہز قمت سانین ان بچن ہن رچ گر کر درسگاہ ہوں تھی کن جائیں تر مگر تھی وچو کم صحیح تربیت دیوان کش صحیح آب واتناوان کش صحیح سگ دیوان کش صحیح دعوت دیوان کش صحیح علم آبراوان مسلمان ضرورت تھی نرسری کلاس من تر تھی درسگاہ من تر ورن کیا فرق آ اس پہ مسجدن تو مسجدن سے بظاہر فرق کہیں ہم تھی چار جائے وری ہم تھی چار جائے وری لیکن مسجدن سے فرق آسان وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدُو مَا اللَّهِ اَحَدَا گوتا مسجد سے بنان گیت سے جوان غیر اللہ نہیں لیکن گوتا مسجد سے تم یم صرف خالص خالص تسبیح و تکبیر کران سے حضرت رب ال عالمی اس خوش قسمت اگر اس دین چی یہ فکر تر اگر یہ ہدایت پیغام اس معلوم گو مسلمانوں یہ خوش قسمت جی تھی مسلمان گھر من پید امت کر مسلمان ونکس مگر اصل مسلمان تیلی
ییٚلہِ تۄہہِ یہِ اَتھ پٮ۪ٹھ اِستِقامت روزِ، ییٚلہِ تۄہہِ یہِ نرسٔری پوٗد پَنٕنۍ مِشن برونٛہہ پَکنٲیِن، اور ییٚلہِ تُہۍ مِشیٖنٔری مُسلمان ٲسِو، تُہۍ گٔژھِو نہٕ رٮ۪وایتی مُسلمان بَنٕنۍ کینٛہہ، تُہۍ گٔژھِو مِشنٔری مُسلمان آسٕنۍ. یہِ کُس دی تۄہہِ؟ اور یہِ بَچہِ، تۄہہِ چھو باسان یہِ نرسٔری یۄس تۄہہِ آسان چھو گَرَس اَندَر، تُہۍ چھِو دَپان ہے وَلہٕ حظ بَڑٕ حظ چھُ سَہلٕے، بہٕ حظ ترٛاوٕ ہا نہٕ درسگاہ، بہٕ حظ ہیٚچھناوان علوٗمِ شریعہ، مگر کَرٕنۍ کیٛاہ بہٕ، ییٚمہِ اَتھ چھُس حظ آز دُنیا پَکناوُن، أمِس چھُ اِنجیٖنَر بَنُن، أمِس چھُ ڈاکٹر بَنُن، أمِس چھُ ؤکیٖل بَنُن، أمِس چھُ پروفیسر بَنُن، أمِس چھِ کٕم تام چیٖز بَنٕنۍ، أمِس گژھِ آسٕنۍ پَتہٕ ٹھاٹھ باٹھ، أمِس گژھن گاڑِ آسنہِ، أمِس گژھِ ہُہ آسُن. مگر نٔتیٖجہِ ییٚلہِ بُجرَس چھُے واتان، ہے مُسلمانا ژےٚ دوٚرُے نہٕ مےٚ کینٛہہ تہِ آلتان فِکرِ، بُجرَس منٛز وٲتِتھ أمِس ڈاکٹرَس چھِ بٕڑٕ مانہِ یورَے سلام کَرٕنۍ، أمِس چھِ یورَے کیٛاہ چھِ وَنان ماتحتِل کَرٕنۍ، أمِس چھِ یورَے أمۍ سُنٛد عزت کَرُن، یہِ کَرِ نہٕ اورٕ کینٛہہ. اَتھ برعکس ییٚمِس علوٗمِ دیٖن آسہِ، ییٚلہِ یہِ وٕچھِ بُجرَس اَندَر پنٛنِس مٲلِس ماجہِ، اگر کِہیٖنۍ تہِ دِیی نہٕ، چانٮ۪ن یِمَن چشمَن کُن وٕچھِتھ چھُس اِنصاف گژھان. اَتہِ چھِ وَنان رۄبِ رحمہما کما ربیانی صغیرا، رۄبا یہِ میون بوٚڑ مول موج کِتھ پولنَس بہٕ آز تام، کَرٮ۪کھ نا یِمَن تہِ تِتھُے رحم یُتھ مےٚ یِم رحم ٲسۍ کَران. یہِ یی ژےٚ عزت کَرنہٕ خٲطرٕ، یہِ کَرِ چون منصبہٕ بُلنٛد، یہِ کَرِ چٲنۍ گرٛیوِٹی بُلنٛد. مگر یُس اَتھ برعکس دُنیاہَس منٛز اوسُے، ییٚمِس یوٗت پَتہٕ اوسُکھ لاگان، یہِ پونٛسہٕ مہ تہِ کَر ژٕ زایہِ، بہٕ وَنہٕ اِنجیٖنَر مہ بَنٲیِو، بہٕ وَنہٕ ڈاکٹر مہ بَنٲیِو، یہِ چھِ ضٔروٗرت، بہٕ وَنہٕ ؤکیٖل گژھِ نہٕ آسُن، مگر سۭتۍ گژھِ آسُن سُہ مُسلمان ییٚمِس علوٗمِ شریعَس پٮ۪ٹھ کَمزاد ییٖژ نظر آسہِ، یہِ گژھِ تمیٖز ہٮ۪کُن کٔرِتھ یہِ گوٚو مےٚ مول موج، بہٕ گوٚوُس یِہُنٛد اولاد. ضٔروٗرت چھِ ییٚمہِ کَتھِ ہِنٛز وٕنۍکٮ۪س کہِ أسۍ پھیرو یَتھ دیٖنَس کُن وٕچھو واپَس، اَما أسۍ کَتھ جایہِ چھِ پَران؟ اَسہِ ہا ییٚتہِ یہِ مرکز کیفان للعلوم الشریعہ آو قٲیِم کَرنہٕ، اَسہِ کیٛاہ وفا چھِ اَتھ سۭتۍ کَران؟ بہٕ چھُس دَپان روٗکِو مُسلمانو، مرحوٗم قٲدری صٲب غلام رسول قٲدری سٕنٛدِس دورَس منٛز ییٚلہِ بہٕ اِسلام آباد آس پٔرِتھ، مےٚ وَنیو تٔمِس تَمہِ ساتہٕ أسۍ کھولو اَتھ علمی مرکز ییٚتہِ، مگر یُس تٔمۍ شرط تھوٚو اللہ تعالیٰ کٔرِنَس مغفرت، سُہ لوٚگ یہِ وَننہِ اَسہِ حظ چھَنہٕ حقت، اگر پانہٕ چھُکھ تیار ییٚتٮ۪س کٲم کَرنہٕ خٲطرٕ أسۍ حظ کَرو تیٚلہِ کوٗشِش. مگر مُسلمانو، تٔمۍ سُنٛد اخلاص اوس پانہٕ خدمت کَران. اور یُس نہٕ وٕنۍ تۄہہِ اَتھ دال والٮ۪ن خیرِ کفایلی فرمووُے حضرتِ رسولِ کٔرِتھ من سنت الاسلامی سُنتن حسنہ، آز اگر یہِ نرسٔری پول چٲنۍ چانہِ رۄپیہِ سۭتۍ، چانہِ کلمہِ مدتہٕ سۭتۍ، چانہِ رایو سۭتۍ، چانہِ ہمتہٕ سۭتۍ، چانہِ اَتھ عزت افزٲیی سۭتۍ یہِ نرسٔری پھلہِ تہٕ پھوٗلہِ، قیامتُک دۄہ لیکھِ قیام رۄب العالمیٖن چانہِ صدقہٕ جٲریہ یہِ خٲطرٕ. بہٕ چھُس اکثر بیشتر لُکَن وَنان، تۄہہِ حظ چھُو مال ضایہِ کَران خانٛدرَن پٮ۪ٹھ، زوٗلہٕ سۭتۍ گژھی نہٕ أمۍ سٕنٛدِس چانہِ کورِ چٲنِس لٔڑکَس گژھی نہٕ کٕہٕنۍ تہِ بَجَر، بَجَر گژھِ اگر یہِ زوٗلہٕ پونٛسہٕ، یہِ وازَن ہُنٛد پونٛسہٕ أمۍ سٕنٛدِس اَتھ علمَس پٮ۪ٹھ لاگان. مگر ہاے افسوٗس، آز چھِنہٕ لُکَن وٕنہِ تہِ یہِ فِکِر تَران، پونٛسہٕ کَرَن نہٕ ضایہِ مگر پنٛنِس بَچَس دِن نہٕ علمی خزانہِ کینٛہہ. آز چھِ ییٚتہِ اَمیُک جایزٕ، چوٗنٛکہِ أسۍ چھِ اَکھ پرٛوگرام دیُت اَسہِ بیمناہَس اَندَر، تَتہِ تہِ آیہِ تھکاوَٹ، ییٚمہِ پَتہٕ چھُ بیٚیہِ گژھُن. بہٕ کَرٕ یِہوٚے، روح تہٕ جِسم یِتھ پٲٹھۍ مضبوٗط گژھِ آسُن، یِتھ پٲٹھۍ گژھِ علم تہٕ ایمانَس سۭتۍ آسُن مضبوٗط تعلُق اَتھ تۄہہِ، یِتھ پٲٹھۍ روح جِسمہٕ بغٲر کِہیٖنۍ نہٕ لَیہِ نہٕ، اور جِسم رَیہِ نہٕ روح بغٲر کِہیٖنۍ، یِتھَے پٲٹھۍ چھَنہٕ ایمانَس کٕہٕنۍ توٚتام زیادٕ وُقت یوٚتام نہٕ علم آسٮ۪س، اور علمَس چھَنہٕ کٕہٕنۍ وُقت یوٚتام نہٕ ایمان آسٮ۪س.
أس كرو رب العالمين الدعاء بشوز مشكور يتي انتظاميو بشوز مشكور إرشاد صابن بشوز مشكور غلام حسن صابن بشوز مشكور فاروق صابن يمو اهتمام كور آز اور تمن ساري جوانن هن تمن ساري بزرگن هن تمن ساري عزيزن هن يمو اهتمام كور نسا اشت ضرورت روحي سندر اكبر بار مركز قائم کرن مركز كافان للعلومي شريا رب العالمين كدو اخلاص تاي قبول اور ضرورت چاہت پر استقامت کرنج اور تحیہ کی اک اراد کریو پخت پور گامس اندر کریو اک محنت اک یہ درزگاہ بہت ہے انتو صرف تحفیظ اس پر انشاءاللہ یہ آئیسی ایک وقت گشی کالیج کی صورت اس میں اختیار کرو اللہ تعالیٰ اس کرم زار پر رب العالمین بشت بے اکل شکریہ ادا کرن یہ تک انتظامی ہن صدر ضلع سن تحصیل صدورن ہن اتوائے آیانی جمعیتون ہن لیکن تے بڑن ورکرن ہن یمن پانن نامن حالن ہن یمن پانن عزیز بچن ہن یمن تو یہ سعادت ونی یمن والدینن ہن یمن اللہ تعالیٰ حسن یہ الہام سوٹ اللہ تعالیٰ سے جب ہدایت سوٹ یمن یہ پانن نرسری یہ تس بناون خطر پا یم سوز یور اور تم چھ پان سعادت من یم چھ سعادت من رب العالمین تھین یمن دنیا تک نقاباد آخرت آباد اقول قولي هذا واستغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه انه الغفور الرحيم گزارش چھم چونکہ بزرگن عرض کران یتی چھ سور انسان تراون آخر چھ یت دنیا ہس داک دن واتن چھ تاس جائے یتی حساب لگی آس پٹ پر صرف اک شعر آ اس دنیائی فانی سے اس دنیائے فانی سے جو کوچ کر گیا اس دنیائے فانی سے جو کوچ کر گیا اس دنیائے فانی سے جو کوچ کر گیا برسوں سے بنائے رشتے سبھی توڑ گیا برسوں سے بنائے رشتے سبھی توڑ گیا دپن یہ دنیا سے آ کر تراؤں یہ رشتے بناون چھ ہم روپی سے اور ہم اولاد ہم سے اس دیمون تہن کھین چن باقی کران آخر چیز سور احتس پیوان اگر باقی روزی سو روزی یزن اس کیا بتک دو بکاری ضرورت چی ہم کرن انتظامیہ چند اللہ تعالیٰ کری تہن مال است برکت انشاءاللہ تہن ساتھ رزق است کجی وسط یس یوت سخاوت چی کران رب العالمین چی تیوت تمس برکت کران یس یوت بخل ہائی رب العالمین چی ونان اللهم آتی ممسكا تلفا و آتی منفقا خلفا ربا یم زن خرچاون ویل چی تمن سو زیادہ زیادہ یم زن بخل کرن ویل چی تمن مال کر ختم اس کرو رب العالمین زار بار اس دی بدین خرچ کرن والے وندر اس ما بدین بخل کرن والن یم کرن چند انشاءاللہ بنگن چی بیہت چند ردان تم یور انشاءاللہ یل نیرو بھرپور چند کر معاونت اللہ تعالیٰ کر تہ گھرن تہ رش تہن اولادن رش اس تہ رش وصلی اللہ علیہ خیر خلق محمد والہ وصحبہ اجمعین.